بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سٲنۍ أزِچ ریسِپی چھِ گاڈٕ تہٕ مُجہِ۔ اُمید چھِ تۄہہِ یِیو ویٖڈیو بالکل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈَس تام۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ گۄڈٕنٮ۪تھ نی اَسہِ یَپٲرۍ کِنۍ مُجہِ، یِم آسہٕ اَسہِ گۄڈٕنٮ۪تھٕے تھایمَژٕ چھٔلِتھ، یِمَن تُلو أسۍ دٮ۪ل۔ اَمہِ پَتہٕ کَرو أسۍ یِمَن پیٖسِز۔ سیکنڈ نی اَسہِ یَپٲرۍ گاڈٕ۔ یِم چھِ اَسہِ گۄڈٕنٮ۪تھٕے تھایمَژٕ چھٔلِتھ صاف کٔرِتھ اَصٕل پٲٹھۍ۔ یِمَن موٚتھ اَسہِ نوٗن تہٕ لیٚدٕر أنٛدرٕ نیٚبرٕ اَصٕل پٲٹھۍ۔ وۄنۍ تھاووکھ أسۍ یِم أڑِس گٲنٛٹَس میرنیٹ۔ یَپٲرۍ تھاوو أسۍ دانَس پٮ۪ٹھ وۄنۍ تٲو، اَتھ منٛز لوٚگ اَسہِ تیٖل۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ اوٚڑ گٲنٛٹہٕ گٔژھِتھ کَرو أسۍ یِم گاڈٕ، یِم اَسہِ میرنیٹ کٔرِتھ آسہٕ تھایمَژٕ، تِم کَرو أسۍ بسم اللہ کٔرِتھ اَتھ منٛز ایڈ۔ اَکہِ سایڈٕ گژھن یِم اَصٕل پٲٹھۍ فرٛاے، أتی پھِرووکھ أسۍ یِم بیٚکہِ سایڈٕ۔ اگر أسۍ یِم جلدی کَروکھ ٹٔرٕن بیٚکہِ سایڈٕ، یِم چھِ تیٚلہِ پھُٹان۔ یِتھ پٲٹھۍ ہیٚکِو تُہۍ وٕچھِتھ، ماشاء اللہ، یِم ما چھِ پھُٹمَژٕ۔ اَکہِ سایڈٕ گٔے یِم اَصٕل پٲٹھۍ فرٛاے، وۄنۍ گژھن یِم بیٚکہِ سایڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یِم کِژھ اَصٕل چھِ فرٛاے گٔمژٕ، یِم پھٔٹۍ نہٕ کِہیٖنۍ۔ وۄنۍ تُلوکھ أسۍ یِم، باقٕے تہِ کَرو أسۍ سیم یِتھَے پٲٹھۍ فرٛاے۔ بسم اللہ۔ اَکہِ سایڈٕ گٔے یِم اَصٕل پٲٹھۍ فرٛاے، وۄنۍ کَروکھ أسۍ یِم بیٚکہِ سایڈٕ ٹٔرٕن۔ گاڈٕ چھِ آسان لو فلیمَس پٮ۪ٹھ تیار کَرنہِ، یِم چھِ پَتہٕ اَصٕل کرٛسپی بَنان۔ پھٕٹان تہِ چھَنہٕ یہِ کِہیٖنۍ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ یِم کِژھ اَصٕل گٔے فرٛاے۔ باقٕے تہِ کَرٕوکھ أسۍ سیم یِتھَے پٲٹھۍ فرٛاے۔ أتھۍ تیٖلَس منٛز کَروکھ أسۍ وۄنۍ یِم مُجہِ ایڈ۔ بسم اللہ۔ یِم تہِ کَروکھ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ مُجہِ یُتھُے أسۍ نِکرایہِ، تَمی وِزِ کٔرۍ اَسہِ یِمَن لۄکٕٹۍ لۄکٕٹۍ پورٕز، تُہۍ ہیٚکِو وٕچھِتھ۔ یُتھُے أسۍ یِم فرٛاے کَرو، یِمَن چھِ نوٗن اَژان اَنٛدر تام، یِم چھِ اَصٕل پٲٹھۍ فرٛاے گژھان۔ یِمَن چھِ واریاہ مَزٕ گژھان پَتہٕ۔ تُہۍ تہِ کٔرۍزیو یِتھَے پٲٹھۍ ٹرٛاے، پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شِیر۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے فرٛاے، یِم تُلوکھ أسۍ وۄنۍ۔ باقٕے کَروکھ أسۍ سیم یِتھَے پٲٹھۍ وۄنۍ فرٛاے۔ یِم تہِ گٔے فرٛاے، یِم تہِ تُلوکھ أسۍ وۄنۍ۔ سارے مُجہِ مۄکلایہِ اَسہِ فرٛاے کٔرِتھ۔ وۄنۍ تھاوو أسۍ دانَس پٮ۪ٹھ بانہٕ۔ بسم اللہ۔ اَتھ منٛز کَرو أسۍ یِہوٚے تیٖل ایڈ، یَتھ منٛز اَسہِ مُجہِ تہٕ گاڈٕ فرٛاے کَرِ۔ وۄنۍ کَرو أسۍ یِم مُجہِ اَتھ منٛز ایڈ، یِم اَسہِ فرٛاے کٔرِتھ آسہٕ تھایمَژ۔ بسم اللہ۔ وۄنۍ کَرو أسۍ اَتھ لیٚدرِ چمچہٕ زٕ ایڈ، مرژٕوانٛگَن زٕ چمچہٕ، گرم مسالہ اَکھ چمچہٕ، نُن چمچہٕ زٕ۔ اَمہِ پَتہٕ کَروکھ یِم سٲری مصالہٕ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ کَرو أسۍ اَتھ آبہٕ لیٖٹر اَکھ ایڈ۔ کَرو یِم اَصٕل پٲٹھۍ مِکٕس۔ لاسٹَس پٮ۪ٹھ یِم اَسہِ فرٛاے کٔرِتھ آسَن گاڈٕ تھایمَژ۔ وۄنۍ کَرو أسۍ یِم اَتھ منٛز ایڈ۔ وۄنۍ تھاوو أسۍ یہِ 15 مِنٹَن لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام گاڈٕ تہٕ مُجہِ اَصٕل پٲٹھۍ فرٛاے گژھن۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، مُجہِ تہٕ گاڈٕ چھِ بالکل تیار۔ تُہۍ تہِ کٔرۍزیو گَرِ ضروٗر ٹرٛاے، پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شِیَر۔ فرٛٮ۪نٛڈٕز، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔